السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ شیٖر کھُرما بناونہٕ باپتھ ترٛوو مےٚ یَتھ تایہِ منٛز گٮ۪و، تہٕ یُتھُے یہِ گٮ۪و آو کارنہٕ، اَتھ پٮ۪ٹھ ترٛوو مےٚ یہِ سِویا، یَتھ أسۍ کٲشِرۍ پٲٹھۍ سیمِنۍ تہِ چھِ وَنان۔ یہِ سِویا چھُ اَصٕل پٲٹھۍ تَلُن۔ شیٖر کھُرما چھِ ماہِ مُبارکَس منٛز اکثر بناوان۔ وۄنۍ گوٚو، یُس ریسِپی بہٕ آز تۄہہِ سۭتۍ أمِس شیئر کَرٕ، یہِ چھِ بالکل سِمپٕل تہٕ آسان۔ تہٕ مےٚ چھِ وۄمید تۄہہِ گژھِ یہِ ریسِپی ٹارِ، تہٕ ویٖڈیو کٔرِو پنٛنٮ۪ن باقی سۭتۍ تہِ شیئر۔ لایِک تہٕ کمنٹ کٔرِتھ بٔرِو ذایقاز کشمیٖر کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول یَتھ ماہِ مُبارکَس منٛز۔ میون دُعا روزنو قبوٗل، تُہُنٛد نیک دُعا تہِ کٔرِن اللہ تعالیٰ قبوٗل۔ وٕچھتو، یُتھُے یہِ ہاف فرٛاے گوٚو تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یہِ ڈرٛاے فرٛوٗٹ أتھی منٛز۔ سِویا تہِ یی پوٗرٕ تَلنہٕ تہٕ أتھی سۭتۍ یی ڈرٛاے فرٛوٗٹ تہِ تَلنہٕ۔ اَمہِ پَتہٕ کَرون بیٚیہِ مِنٹَس، 1.5 مِنٹَس یا تقریٖباً 2 مِنٹَن فرٛاے۔ مگر گیسَس چھِ مےٚ بالکل لو فٕلیم تھٲومٕژ، ہاے فٕلیم پٮ۪ٹھ چھُنہٕ یہِ فرٛاے کَرُن کینٛہہ، تیٚلہِ ہیٚکہِ یہِ دٔزِتھ۔ یہِ گژھِ بالکل اَصٕل پٲٹھۍ فرٛاے۔ یہِ کٔر مےٚ تۄہہِ سۭتۍ بالکل شارٹ تہٕ آسان ریسِپی شیئر۔ مےٚ چھِ وۄمید یِمَن یہِ ریسِپی ٹرٛاے آسہِ کَرٕنۍ، تِم وٕچھَن غورٕ سان تہٕ بالکل کم ٹایمَس منٛز بَناوَن مَزٕ دار شیٖر کھُرما۔ تُہۍ چھِو وٕچھان زِ سِویَس ہیوٚتُن کَلَر چینج گژھُن تہٕ یہِ ہیوٚتُن وۄنۍ تیار یُن، تہٕ اَمہِ پَتہٕ چھِ وۄنۍ اَتھ بیٚیہِ کینٛہہ چیٖز ترٛاوٕنۍ۔ أتھی کَرٕ بہٕ تِم چیٖز تہِ اَتھ منٛز استعمال۔ وٕچھتو وۄنۍ تُہۍ، أتھی ترٛاوٕ بہٕ اَتھ یہِ دۄدٕ ہَن تہِ۔ مےٚ چھُ نیُمُت اَکھ پاکٮ۪ٹ سِویا، اَتھ ترٛاوٕ بہٕ تقریٖباً 1 کِلوٗ دۄد۔ وۄنۍ ییٚلہِ بَناوو تہٕ سٕپیشَل گژھِ بَنُن۔ تہٕ اِفتِیارَن چھِ اِنسان میوٗٹھ میوٗٹھ تہٕ جان جان پَسنٛد کَران۔ آز چھُنہٕ زیادٕ کھٮ۪ن تہِ یِوان کینٛہہ۔ تہٕ اس لیے یُس تہِ چیٖز بَناوو، بَڑٕ جان بَناوو، سٕپیشَل بَناوو، تاکہِ اِفتِیارَن گژھِ دِل خۄش یہِ نعمت کھٮ۪تھ۔ اَکھ کٲشِر کہاوت چھِ زِ 11 رٮ۪تَن گژھِ زینُن تہٕ 12مہِ رٮ۪تہٕ گژھِ کھیوٚن۔ یہِ چھِ مےٚ بوٗزمُت پنٛنِس لۄکچارَس منٛز۔ اَصٕل سانہِ یِم آسان بُزرگ خوتوٗن، تِم آسہٕ وَنان، 11 رٮ۪تَن چھُ آسان زینُن تہٕ 12مہِ رٮ۪تہٕ گژھِ کھیوٚن۔ تہٕ سُے 12ہِم رٮ۪تھ چھُ یہِ ماہِ مُبارک، تہٕ اللہ تعالیٰ ویٚژھِن تۄہہِ کھیوٚن تہٕ چیوٚن جان جان تہٕ رٕژ رٕژ نعمتہٕ سوٗزنو۔ خۄداے کٔرِن تُہٕنٛدٮ۪ن خانَن برکت تہٕ تُہٕنٛدے پاسہٕ کٔرِن میٛٲنِس خانَس تہِ برکت، اَسہِ تہِ سوٗزِن جان جان نعمژٕ اللہ تعالیٰ۔ دۄد ترٛاونہٕ پَتہٕ دِژ مےٚ اَتھ کھَلَن کھَلَن، اَتھ ہیٚژٕن گرٛٮ۪کھ کھَسٕنۍ تہٕ گرٛٮ۪کہِ پٮ۪ٹھ ترٛوو مےٚ وۄنۍ اَتھ یہِ کھنٛڈ۔ کھنٛڈ ترٛاووس ٹیسٹ مُطٲبِق تہٕ ویسے گژھِ کھنٛڈ کَمٕے پَہنَتھ ترٛاوُن۔ اَمہِ پَتہٕ ترٛاووس زعفران تُجہِ پانٛژھ دَہ۔ زعفران سۭتۍ چھِ کُنہِ تہِ کھنٛڈٕ دار چیٖزَس بَڑٕ سٕپیشَل فٕلیوَر تہٕ ٹیسٹ یِوان، تہٕ اس لیے گژھِ کھنٛڈٕ دار چیٖزَن منٛز زعفران ترٛاوُن، چاہے مِٹھٲے بَناوو، پھِرِنۍ بَناوو، حلوٕ بَناوو یا کانٛہہ تہِ ویرایٹی بَناوو۔ یعنی کہِ یَتھ تہِ چیٖزَس منٛز أسۍ کھنٛڈ چھِ کَران استعمال، تَتھ منٛز اگر تھوڑا زعفران رَس چھِ یِوان استعمال کَرنہٕ، اَمہِ زعفران سۭتۍ چھِ اَتھ الگٕے لطف یِوان۔ اَمہِ پَتہٕ تھاوٕ بہٕ اَتھ کھَلَن کھَلَن جٲری میٖڈیَم فٕلیمَس پٮ۪ٹھ۔ وۄنۍ یُتھُے یہِ مَٹنہِ لوٚگ تہٕ یہِ ہیوٚتُن تیار یُن تہٕ مےٚ ترٛوو وۄنۍ اَتھ عٲرقہِ گُلاب۔ چوٗنٛکہِ یہِ عٲرقہِ گُلاب اوس نہٕ زیادٕ کَنسَنٹرٛیٹِڈ کینٛہہ، اس لیے ترٛٲے مےٚ اَتھ یِم اَکھ زٕ چمچہٕ۔ اَمہِ عٲرقہِ گُلاب سۭتۍ تہِ چھُ یہِ بَڑٕ مَزٕدار، خوشبوٗدار تہٕ فٕلیوَرفُل بَنان۔ وۄنۍ اگر نہٕ تۄہہِ عٲرقہِ گُلاب ایویلیبٕل آسہِ، اَتھ ہٮ۪کو أسۍ اِلایچی پوڈَر، یعنی کہِ سبٕز ٲلَن ہٕنٛز پوڈَر تہِ استعمال کٔرِتھ، رَس کھنٛڈ اَتٮ۪تھ۔ اَمہِ پَتہٕ دِژ مےٚ اَتھ کھَلَن کھَلَن۔ یہِ عٲرقہِ گُلاب یُتھُے اَتھ منٛز اَصٕل پٲٹھۍ جذب گوٚو تہٕ یُتھ خوشبوٗ چھُ یِوان، ماشاء اللہ، ماشاء اللہ۔ ییٚتٮ۪ن چھُ تھاوُن ییٚمہِ کَتھِ ہُنٛد خیال، یہِ چھُنہٕ زیادٕ مۄٹراوُن کینٛہہ، یُتُے گژھِ یہِ مۄٹُن، تِکیٛازِ ییٚلہِ یہِ ٹھنٛڈ چھُ گژھان، پَتہٕ چھُ یہِ واریاہ زیادٕ مۄٹان۔ وۄنۍ تھاوون یہِ ٹوٗرۍ پیالَن منٛز شیٖرِتھ، تھاوون فی الحال ٹھنٛڈٕ گژھنہٕ باپتھ، ییٖتِس کالَس اِفتِیار واتہِ۔ اِفتِیار چھِ بالکل تیار۔ اِنشاء اللہ الرحمن کَرٕ بہٕ مزیٖد تہِ تۄہہِ سۭتۍ واریاہ ریسِپی اَمہِ طریٖقہٕ شیئر۔ یِم بالکل شارٹ چھِ، یعنی کہِ اِفتِیارَس آسَن 10-15 مِنَٹ تہٕ أسۍ ہٮ۪مو بَناوُن تہٕ بالکل مِنٹَن منٛز تیار کٔرِتھ۔ کَروکھ یِم نعمژٕ روزدارَن برٛونٛہہ کَنہِ پیش تہٕ پانہٕ تہِ کَرو اِفتِیار یِمو نعمژو سۭتۍ۔ اِنشاء اللہ الرحمن اَنہٕ بہٕ تُہٕنٛدِ باپتھ مزیٖد کینٛہہ بالکلٕے آسان ریسِپی، یِم زَن اِفتِیار باپتھ مُفیٖد چھِ۔ اَمہِ علاوٕ چھِ یِمَن چیٖزَن واریاہ کَم وقت لَگان تہٕ اِنسان چھُ زیادٕ کھۄتہٕ زیادٕ وقت عبادتَس لاگان۔ اِفتِیارَن کٔرۍزیو مےٚ دُعا۔ ٲخرَس پٮ۪ٹھ تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔